ہتو خۄدایو، وۄنۍ کیٛاہ بنٮ۪م؟ ہتے قرضے کریاوُم تہٕ کیٛاہ گوٚو، کیٛاہ گوٚو میانہِ خۄدایا؟ یہِ کیٛاہ چھُکھ ژٕ کران؟ اسہِ پٮ۪ٹھ کر پننُے رحم۔ وٲے، وۄنۍ کیٛاہ بنٮ۪م؟ اِٹلی باغ کیٛاہ وُڈیوم تہٕ کیٛاہ گوٚو؟ قرض کریاو۔ أکِس تہِ ہٮ۪ژایم رۄپیہِ 10، مالنٮ۪ن تام گٔیایس۔ مےٚ دَپیاوُس، اَسہِ چھُ دیُن اِٹلی آنٛگنَس منٛز تہٕ اِٹلی وِٹلی وُڈییَم۔ میٛانہِ خۄدایا، وۄنۍ کر پننُے رحم، پننُے فضل کر۔ وۄنۍ کٔرٕس دوٚر، وۄنۍ مہ لاگُس بیٚیہِ روٗد کینٛہہ۔ کیٛاہ گوٚوم، کیٛاہ گوٚوم؟ ڈیرٕ ویرٕ تھوٚوُم صُبحٲے کٔڑِتھ۔ بہٕ چھَس پانہٕ نَنے نٲرۍ دَوان مالیُن کُنَتھ تہٕ کیٛاہ گوٚوم، کیٛاہ گوٚوم؟ وَتہٕ پَتہٕ چھِ گٔمژٕ بنٛد، وۄنۍ کوٚت گژھٕ تو غنیو؟ السلام علیکم ناظرین، تُہۍ ٲسِو وٕچھان، آز چھُ بٲرِش ہُنٛد سلسلہٕ جٲری، یتھ سۭتۍ واریاہن علاقن سہلاب تہِ کھوٚت۔ یِنہٕ والٮ۪ن کینٛہہ گٲنٛٹن اندر چھُ روٗدُک امکان تہِ۔ ٹینشن چھُنہٕ برُن کینٛہہ، اسہِ چھِ بٔڑ اُمید رۄبس پٮ۪ٹھ تہٕ تھاوٕنۍ تہِ گژھِ رۄبسٕے پٮ۪ٹھ اُمید۔ پگہٕے پٮ۪ٹھ چھُ اصل تاپھ، یہِ چھُ موسمُک پریڈکشن یِوان وننہٕ آز۔ پگہٕے پٮ۪ٹھ چھُ اصل تاپھ، ٹینشن مہٕ بٔرِو کینٛہہ۔ 7 تہِ 8 بجہِ تام چھُ روٗد پٮ۪نُک امکان۔ أتھۍ سۭتۍ چھِو تُہۍ وٕچھان، یتھ سکرینس پٮ۪ٹھ چھُ سہلاب واریاہن جاین کھوٚتمُت تہٕ آب تہِ چھُ انکریز گژھان واریاہ، تِکیازِ روٗد چھُ سلسلہٕ جٲری۔ اگر رۄبس منٛگو، اتھٕ تُلو سٲری ہیوٚر کُنتھ، منٛگہوس دیو رۄب کرِ اسہِ پٮ۪ٹھ رحم۔ تہٕ باقٕے دِمو تۄہہِ سۭتۍ سۭتۍ اپڈیٹ۔ تُہۍ روٗزِو بٔنِتھ کٲشِر کارٹوٗنس سۭتۍ۔ ہتو غنیو، وۄنۍ کیٛاہ کرے بہٕ؟ تو مےٚ ہاو گٔیی گُپن وُپن آبس تل تہٕ کیٛاہ گوٚم؟ ہتو غنیہ، ژےٚ ہا ونیاوٕے مےٚ برونٛٹھٕے یِمن گُپنن ہُنٛد چارٕ کرتو۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ نہ وۄنۍ کٔہٕنٛدٮ۪ن گرن گژھٕ۔ ہتو مےٚ پیوٚو تاوَن۔ نہ تٔمِس وَشڑِ کیٛاہ آسٮ۪م بنیومُت۔ وٲے وٲے، میانہِ خۄدایا، مےٚ پٮ۪ٹھ کر رحم۔ ہتے تلے مےٚ لاگ ییٚتٮ۪ن بکواس کرُن، انسانس آسان اکہِ طرفہٕ جیڑٕ، ژٕ چھکھ انان بیٚیہِ طرفہٕ جیڑٕ تُلِتھ۔ تہٕ تِمے سوٗزۍ، مٔے ہےٚ ٹینشن، تِمے تھٲے گفارنہِ۔ تور نَے کھسہِ وُمبرن تہِ وٲنٛسن سہلاب۔ خۄداے کٔرِن رحم، اگر رٮ۪تس تہِ پیٚیہِ روٗد، تیٚلہِ تہِ نَے کھسہِ تِہُنٛد سہلاب، تِمے چھِ پہاڑس کُن بسان۔ آیکھ ژٕ وۄنۍ ییٚتٮ۪ن ودان۔ تۄہے اوٚنوٕ زنانو روزِ بدٕنۍ ناو تُلِتھ۔ تۄہے گژھِوٕ اصلی سُلے روٗدُک قطرٕ آسہِ پٮ۪نَے، تُہۍ گٔژھِو سۭتی مالِنۍ یِنۍ سوزنہٕ۔ لٲگِتھ تہِ ییٚتٮ۪ن ودُن بٔلۍ ناکہٕ پاکس پٮ۪ٹھ۔ بہٕ مےٚ پنُن تفریٖقن رٔٹمٕتۍ، پنُن ٹینشن۔ آیہِ ہم ژٕ وۄنۍ بٔڑ دٮ۪دہ، بہٕ کیٛاہ کرے گُپنن؟ ییٚتہِ نہٕ انسانن مرنس واتھ، واتو أسۍ گُپنن۔ ہتو غنیہ، تو اِٹلی باغ تہِ ہاو گوٚوُے لگیو سہلابس تل غنیو۔ ہتو غنیہ، ژٕ چھُکھ نا وٕچھان دٔریابن کیٛاہ چھُ آب؟ ژٕ چھُکھ نا وٕچھان روٗد کیٛاہ چھُ وسان؟ یتھ نا مانی سانہِ مکان پیٹھیو کھسہِ آب۔ تتھ ہاو آسہِ کِچنس وِچنس ژومُت۔ تیوٗت ہاو چھُ آب ہُران۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ بہٕ ہاو چھَس دَپان، وۄنۍ کیٛاہ کَرٕ؟ نۄقصان بَلایو گٔے۔ کُس مٮ۪وٕ، کٕم ژوٗنٛٹھۍ کُلٮ۪ن پٮ۪ٹھ یِتھَے پٲٹھۍ تہٕ رنٛگہٕ دار، والنَے نہٕ یِوان، وَتہٕ گژھان کیٛاہ تامَتھ۔ ہَتو غنیہ، مےٚ ہاو چھُ باسان، یہِ ہاو چھُ یہِ ٲخری لمحہ، یَتھ ما آسہِ ییٚمہِ دُنیا منٛز نیرُن۔ یَتھ ہو گژھن واریاہ جانہٕ، تیُتھ ہو تُل خۄدا صٲبَن قدم یَتھ سانہِ کٔشیٖرِ پٮ۪ٹھ۔ مگر سانوٕے غلطیو سۭتۍ۔ أسی چھِ گۄناہ گار، أسی چھِنہٕ باز یِوان، أسی چھِ گٔمٕتۍ گُمراہ۔ وجہ چھُ یِہوٚے۔ تَلَے مہ لاگ وۄنۍ ییٚتٮ۪ن شور کَرُن۔ بیٚہہ تہٕ یِمَن شُرٮ۪ن نِش ہوٚتٮ۪ن، تِمَے آسن بِچٲرۍ ہارٹ فیل گٔمٕتۍ۔ تَلَے نیر تار توٚتُے۔ ژٕ چھَکھ نا وٕچھان یَتھ آنٛگنَس کیٛاہ چھُ آبہٕ بَلاے؟ یور تہِ ما اَژِ وٕنہِ آب؟ ژےٚ چھےٚ شامتھٕے کیٛاہ تامَتھ۔ ژٕے روٗزُکھ نا ییٚتہِ وُہونَس پٮ۪ٹھ نا، ہُہ گژھِ نو، یہِ گژھِ نو، یوٚت کال ما گژھان چھُ۔ نیر کر تہٕ کٲم۔ بیٚہہ تہٕ یِمن شُرٮ۪ن نِش، تِمے آسن بِچٲرۍ ہارٹ فیل گٔمٕتۍ، تِمے آسن دَپان، یَتھ کیٛاہ نوٚوُے گوٚو سانہِ کٔشیٖرِ۔ اَہنہِ، اورَے چھُ وٕنکٮ۪ن آبہٕ سۭتۍ سورُے بٔرِتھ۔ اورٕ نَے چھُ کُنہِ طرفہٕ لَتھ ترٛاونَس وَتھ۔ اگر ژٕ نٮ۪بر کُن وٕچھکھ، زانٮ۪مَے پَنٕنۍ پان کیٛاہ گوٚم یہِ ڈیرٕ سٲرۍ سٲرۍ۔ تہِ ہے زانٮ۪م پَننُے پان۔ وۄنۍ آیہِ ہم ژٕ یوٚتَن ٹٮ۪نشن تُلنہِ گُپنن تہٕ گُپنن۔ گُپن وُپن تھٲے أسۍ ٹھیٖک سٲری۔ انشاء اللہ الرحمن گژھِ سورُے ٹھیٖک۔ مگر تُہۍ مہٕ روٗزِو زنان گھبراہٹس منٛز کینٛہہ۔ تُہۍ روٗزِو اصل پٲٹھۍ۔ اتو کینٛہہ نہ چھُ پرواے۔ نو تِمے تتٮ۪ن 10 12 گرٕ چھِ أکسٕے جایہِ۔ تتٮ۪نَے گُتٕلۍ چھِ، مو ہےٚ ٹٮ۪نشن، تِمو چھُ ٹھیٖک بِچٲرۍ۔ بہٕ ہا آیَس بیٚیہِ بۄن کُنتھٕے، بہٕ وٕچھِ۔ مےٚ دوٚپ بہٕ دِمہٕ نظر یَتھ، ما کھوٚت یورٕ تہِ آب تہٕ کیٛاہ گوٚوُم، کیٛاہ گوٚوُم۔ اورٕ چھو روٗد وَسان کِنہٕ شَلہٕ چھُ وَسان؟ اَصلی لوٚگُکھ ژٕے پَتہٕ، دوٚپُتھ، میون خۄداے گوٚژھ بوزُن، کُلۍ تِہگَن تام گوٚژھ لَگُن آب۔ ژٕے روٗدُکھ نہ وُہونَس پٮ۪ٹھ ییٚتہِ ہنٛگتہٕ منٛگَس پٮ۪ٹھ۔ ترٛاو وۄنۍ ییٚتٮ۪ن جاے، بہٕ ہا دِمہٕ ہُکنَتھ یُکنَتھ نظر، بہٕ ہا وٕچھِ کوٚر نہ دورٕ کِنہٕ کِہیٖنۍ نہٕ۔ آب چھُ واریاہ ہُران، آبہٕ قہر تہِ کھوٚت۔ مےٚ چھُ باسان، یُس 2014 منٛز سہلاب کھوٚت، اکھتُے چھِ یتھ تِمے دۄہ چلان، تِم أزکٮ۪نٕے دۄہن کھژاو سہلاب 2014 منٛز۔ مےٚ باسان، یتھ مانہِ نہٕ یوٗس تہِ کِہیٖنۍ، یتھ لوگُن پٮ۪ٹھٕ بیٚیہِ روٗد نہ۔ یتھ چھُ پتہٕ کھوٚتمُت غلبہٕ آب۔ وٕچھان چھِو نہ تُہۍ یِمن دٔریابن کوٗتاہ آب چھُ۔ خۄداے کٔرِن وۄنۍ پننُے رحم، پننُے فضل کٔرِن اَسہِ کٲشرٮ۪ن پٮ۪ٹھ۔ أسۍ کٲشرٮ۪و وٕچھ واریاہ سختی۔ اَسہِ ییٚلہِ ؤریُک پھل آسان والُن، یا گژھِ ریٹن کینٛہہ، نتہٕ چھُ موسمس کینٛہہ گژھان تہٕ یِوان چھِ قۄدرتی بلایت۔ خۄداے اگر نہٕ وۄنۍ اَسہِ پٮ۪ٹھ پنُن رحم تہِ کرِ، پنُن فضل کرِ، اَسہِ چھُنہٕ مرنہٕ ورٲے کانٛہہ چارے۔ گۄناہ پنٕنۍ، اتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ وٕچھان چھُو نہ اورٕ یُسٕے یِوان سُے تُلان ویٖڈیو تہٕ دِوان کھٲڑۍ کھٲڑۍ۔ اَوَے چھُو نہٕ تُہۍ سپیٖڈ محسوٗس کران، بٹ برونٛٹھ برونٛٹھ چھُ یہِ تنگ، اَتھ چھِ زبردست ٹاسراے، زبردست ٹاسراے چھِ اَتھ۔ اللہ تعالیٰ کٔرِن وۄنۍ رحم، روٗد تہِ چھُ کنٹِنیوٗ۔ بٲرِش یۄس چھِ، بٲرِش تہِ چھِ کنٹِنیوٗ وٕنکٮ۪ن لگاتار، اور وٕنکٮ۪ن چھِ أسۍ تۄہہِ سنگمہٕ پٮ۪ٹھ وِجوَل ہاوان۔ یہِ وٕچھِو تُہۍ پانہٕ تہِ کہِ سنگم، یُس پُلوٲمِس منٛز چھُ یِوان، کُلۍ تہِ چھِ وۄنۍ غرق گٔمٕتۍ، کُلۍ تہِ چھِ غرق گٔمٕتۍ۔ یہِ وٕچھِو تُہۍ بِلکُل سنگمہٕ پٮ۪ٹھ أسۍ وٕنکٮ۪ن تِم یِم وِجوَلٕز ہاوان۔ یِم تہِ اَسہِ سۭتۍ وٕنکٮ۪ن جُڑِتھ چھِ، تُہۍ تہِ ٲسۍزیو ویٖڈیو شیئر کران، تاکہِ ایڈمنسٹریشن اَتیُک آسون ایویر کران کہِ وٕنکٮ۪ن کَتھ ایریاہَس منٛز کیٛاہ حالات چھِ، ژےٚ کُس ایریا چھُے ژےٚ وٕنکٮ۪ن ڈینجر زونَس منٛز۔ البتہ ییٚتہِ گوٚو 2-3 مِنٹ برونٛٹھ اناؤنسمنٹ کہِ یِم تہِ، یعنی رہٲیشی مکان أنٛدۍ پٔکۍ یَتھ نالَس چھِ، تِم نیٖرِو سا مہربٲنی کٔرِتھ، تِم نیٖرِو پنٛنیو گرو منٛز، تاکہِ صحت و سلامت، یعنی مکانن، یِمن پلیسن پٮ۪ٹھ نِیَن تِمن۔ اور پولیس چھِ باضٲبطہٕ پٲٹھۍ ییٚتٮ۪تھ، پوٗرٕ ایڈمنسٹریشن ٹیٖم چھِ، أسۍ چھِ یِمن تہِ یعنی سلیوٗٹ کران کہِ یِم چھِ موقعس پٮ۪ٹھ واتان۔ وٕنکٮ۪ن چھِ أسۍ تۄہہِ یِم سنگم پٮ۪ٹھ یِم وِجوَلٕز ہاوان۔ تُہۍ وٕچھِو پانہٕ تہِ کہِ کُلۍ تہِ چھِ وۄنۍ غرق آبَس منٛز، یعنی یِڑے چھِ وَسان وۄنۍ، تیوٗتاہ سپیٖڈ چھُ وٕنکٮ۪ن آبَس، یِڑے چھِ وۄنۍ یعنی اَتھ منٛز غرق گژھان۔ یہِ وٕچھِو تُہۍ، بِلکُل زٔمیٖن ہٮ۪تھٕے چھِ یعنی یِڑٕ یِرٕ وَسان وٕنکٮ۪ن۔ أسۍ چھِ یِم وِجوَل ہاوان تۄہہِ وٕنکٮ۪ن سنگم یُس رِوَر چھِ۔